پردٕ ؤتھِتھ تھوٚد۔ تَوَے چھُ سورہ آلِ عمرانٕچ 103ہِم آیت، سوری، 3ہِم آیت۔ یوم تجد کل نفس ما عملت من خیر محضرا۔ سُہ دۄہ، ییٚمہِ دۄہ تمام عمل وٕچھِ اِنسان پانس برونٛہہ کنہِ اِستاد۔ اِستاد۔ نٮ۪ماز پٔرٕتھ ژےٚ، ییٚلہِ ژےٚ نٮ۪ماز مۄکلٲوٕتھ پٔرِتھ، پتہٕ پرٛژھی کانٛہہ، ہاو کتہِ چھے نٮ۪ماز؟ ہٮ۪ککھٕ ژٕ ہٲوِتھ؟ سۄ یی نہٕ ہاونٕے، مۄکلہِ۔ مےٚ ہسا پَرے صُبحٲے پانٛژھ سپارٕ قرآن۔ صُبحٲے پَرٮ۪م، وٕنکٮ۪س ہاو کَتہِ چھِ؟ گوٚو عمل، عمل، اعمال، یِم دُنیاہَس منٛز انجام یِوان چھِ دِنہٕ، دُنیاہَس منٛز، تِم چھِنہٕ دُنیاہَس منٛز پَتہٕ اَتھِ یِوان کِہیٖنۍ۔ شکل تہٕ صوٗرت چھَنہٕ تِمَن کِہیٖنۍ۔ پرٛٮ۪تھ کٲنٛسہِ پٔر نٮ۪ماز۔ أسۍ کَتہِ وَنو، أمۍ سٕنٛز نٮ۪ماز چھےٚ مضبوٗط، أمۍ سٕنٛز نٮ۪ماز چھےٚ کمزور۔ ییٚمہِ سٕنٛز نٮ۪ماز گٔے خوٗبصوٗرت، ییٚمہِ سٕنٛز نٮ۪ماز گٔے بدصوٗرت۔ أسۍ ہٮ۪کو نہٕ ؤنِتھٕے۔ ییٚتہِ چھَنہٕ اَسہِ عملہٕ اَتھِ یِوان کِہیٖنۍ یَتھ دُنیاہَس منٛز۔ تَتھ دُنیاہَس تہٕ یَتھ چھِ فرق، تَتھ عالمَس تہٕ یَتھ عالمَس چھِ فرق۔ سورہ آلِ عمران، 3ہِم آیت۔ تَتھ عالمَس منٛز چھُنہٕ یِتھ پٲٹھۍ کینٛہہ، تَتہِ چھُ تھوڑا پروگرام بدل، تَتہِ چھُ پروگرام بدل۔ یوم تجد، سُہ دۄہ چھُ سُہ، ییٚمہِ دۄہ اِنسان لَبہِ، تجد لَبہِ، کل نفس، پرٛٮ۪تھ کانٛہہ نفسا لَبہِ تَمہِ دۄہ، ما عملت من خیر محضرا، ییٚتہِ یُس تہِ خٲرا آسہِ تٔمۍ کوٚرمُت، تَتہِ وٕچھ سُہ حٲضِر برونٛہہ کَنہِ خٲرَس۔ ییٚتہِ چھُنہٕ خٲر یِوان حٲضِر اَتھِ۔ مےٚ کوٚر کانٛہہ خٲر، مےٚ دوٚپ انجام درٛاس پانَس، تۄہہِ چھو پَے مےٚ کیٛاہ خٲر کوٚر۔ قیامت کہِ دۄہ یِم خٲر اَتھِ۔ أکیٛاہ درٛاے نٮ۪ماز یَپٲرۍ، أکیٛاہ آے زکات یَپٲرۍ۔ سمجھاونہٕ خٲطرٕ وَنان استعمال۔ أکیٛاہ درٛاو ختمہِ قرآن، نفر آسہِ پَکان، أمِس چھِ پَتہٕ ساس ختمہِ قرآن پَرٕنۍ۔ یِتھ پٲٹھۍ چھُ خۄداے سا اَسہِ سمجھاوان۔ یِم عملہٕ نہٕ ییٚتہِ اَتھِ یِن، تَتہِ یِن۔ أتھۍ چھِ وَنان سٲنِس فقہس منٛز، سٲنِس شریعتس منٛز تجسمِ اعمال۔ اعمالن بَنٕنۍ جسم۔ تجسمِ اعمال۔ مےٚ چھِ رٮ۪وایت اَکھ پٔرمٕژ، یہِ چھُ امام خمینی رحمتہ اللہ علیہ أمِس آدابِ نمازس منٛز تہِ۔ پگاہ وٕچھ کانٛہہ جوانا، خوٗبصوٗرت جوان پانس سۭتۍ سۭتۍ قیامت کہِ دۄہ۔ یہِ دَپہِ یہِ جوان أمِس خوٗبصوٗرت جوانَس، "ژٕ کُس چھُکھ؟ مےٚ زانٛہہ وٕچھمَکھٕے ژٕ؟" یہِ دَپٮ۪س، "بہٕ چھُس قرآنٕچ اَکھ سوٗرہ اَکھ، یۄس ژےٚ زبٲنی یاد کٔرِتھ۔ بہٕ چھُسے سۭتۍ سۭتۍ۔" پَتہٕ پَکہِ برٛونٛہہ کُن۔ اَتی بیٛاکھ جوان، اَصٕل، ہٹا کٹا، مگر بدصوٗرت۔ "ژٕ کُس؟ بہٕ نَے زانتھٕے نہٕ، بہٕ چھُسے سۄ سوٗرٕ، یۄس یاد کٔرِتھ پَتہٕ ژےٚ مٔشراوِ۔" أتھۍ چھِ وَنان تجسمِ اعمال۔ اعمالن بَنان جسم پَتہٕ۔ اَتھِ یِن عمل اَتھِ۔ فرماوان سورہ آلِ عمران، آیت نمبر 30۔ یوم تجد کل نفس ما عملت من خیر محضرا۔ حٲضِر وٕچھ عمل پرٛٮ۪تھ کانٛہہ اِنسان برٛونٛہہ کَنہِ۔ وما عملت من سوء، خراب عمل تہِ وٕچھ برٛونٛہہ کَنہِ۔ نیک عملے یاژ وٕچھ نہٕ، خراب عمل۔ مےٚ کوٚر گۄناہ کُنہِ جایہِ، سُہ گۄناہ تہِ آسہِ تٔتی حٲضِر، سُہ ژَلہِ نہٕ تَتہِ کِہیٖنۍ، سُہ یی اَتھِ، سُہ یی، ییٚتہِ چھُنہٕ اَتھِ یِوان۔ مےٚ ساسہٕ بٔدۍ گۄناہ کٔرۍ، بہٕ چھُس توتہِ باسان مُسلمانٕے تہٕ مومِنٕے، تَتہِ چَلہِ نہٕ پَگاہ کِہیٖنۍ، تَتہِ آسَن گۄناہ اَتھِ یِوان۔ أتھۍ چھِ وَنان تجسمِ اعمال، چاہے عملِ بد کَرَکھ، چاہے عملِ خٲر کَرَکھ، تَتہِ بَنہِ جسم تَتھ عمل۔ یہِ چھُ میٹیریل ورلڈ، میٹیریلسٹک۔ یہِ چھُ میٹیریل یِوان اَتھِ۔ ییٚتہِ چھَنہٕ سۄ کٲم چھَنہٕ ییٚتہِ اَتھِ یِوان، کٲم یا محسوٗس تہٕ احساس چھُنہٕ ییٚتہِ یِوان اَتھِ کینٛہہ۔ سُہ چھُ احساس ہُے عالم۔ ییٚتہِ چھَنہٕ دَگ اَسہِ اَتھِ یِوان کینٛہہ، دَگ۔ خوٗن یی اَتھِ، کیٛازِ خوٗن چھُ میٹیریل۔ ماز چھُ میٹیریل۔ دَگ، دود، دَگ چھَنہٕ اَتھِ یِوان، حسد چھُنہٕ اَتھِ یِوان۔ محبت، مےٚ سۭتۍ چھُ تُہُنٛد محبت، تۄہہِ چھُو مےٚ سۭتۍ محبت، تَتھ سا ہٲیِو کَتہِ چھُ، ہے، یِم چھا سُہ محبت، ہُتٮ۪ن چھا، ہُتٮ۪ن چھا، ہُتٮ۪ن چھا۔ سُہ چھُنہٕ اَتھِ یِوان۔ یہِ چھُنہٕ محسوٗسُک عالم چھُنہٕ یہِ۔ عالمِ ٲخرت چھُ محسوٗساتُک عالم، اَتہِ چھِ تِمے چیٖز اَتھِ یِوان۔ بہرحال خۄداوندِ کریٖم سمجھاوان۔ اچھا، پتہٕ ییٚلہِ پگاہ اِنسان پنٕنۍ نیک، بیٚیہِ ییٚلہِ پتہٕ خراب عمل برونٛہہ کَنہِ وٕچھِ مُجسم گٔمٕژ، تۄہہِ چھُ پَیی کیٛاہ وَنہِ؟ یِہوٚے سورہ آل عمران 3ہِم آیت۔ تود لو ان بینہما وبینہ امدا بعیدا۔ خدایا، کاش مےٚ تہٕ یِمن غلط عملن درمیان اکھ زیوٗٹھ دیوارا آسہِ ہا، بہٕ وٕچھِ ہا یِمن کُن کہِ آز چھُس منٛدچھان، آز چھُس منٛدچھان۔ مےٚ گوٚژھ دُنیاہَس منٛز نوٚو پَلو آسُن، تَتھ گوٚژھ نہٕ داغ آسُن۔ وۄنۍ اگر داغہٕ دار پَلو بہٕ لاگہٕ ہا، بہٕ اوسُس منٛدچھان۔ مگر ٲخرتٕچ کَتھا کَرٕ بہٕ، ییٚتہِ مےٚ داغہٕ دارٕے یٲتۍ لُکھ چھِ سۭتۍ۔ یوٗت اَپُز مےٚ دُنیاہَس منٛز ووٚن، تَتھ سٲرسٕے اَپزِس چھُ تجسم بنیومُت، جسم بنیومُت، سُہ سورُے سۭتۍ سۭتۍ۔ بہٕ کیٛاہ کَرٕ، بہٕ ژَلراوٕ۔ خۄدا وَنان، پَتہٕ کَرِ یہِ تمنا اِنسان، کاش مےٚ تہٕ اَتھ اَپزِس درمیان آسہِ ہا دیوارا اَکھ، یہِ گوٚژھُس نہٕ سۭتۍ پَکُن۔ یہِ ژٕ دُنیاہَس منٛز کَرَکھ۔ اچھا، تجسمِ اعمالٕے یوت چھُنہٕ اَسہِ منٛز۔ قیامتس منٛز چھُ تجسمِ اعمال تہِ، تجسمِ نیات تہِ۔ نیات گٔے نیتن ہُنٛد جمع۔ عملنٕے یوت بنہِ نہٕ تتہِ جسم، نیتن تہِ بنہِ جسم۔ اسہِ منٛز چھُ اکھ واقعہ اکھ، نفرا چھُ پکان سیٚکہِ صحراوس منٛز۔ سیٚکہِ صحراوس منٛز پکان غریٖب۔ أتی کوٚر أمۍ پننہِ جایہِ شوقا تمنا، کاش خۄدایا، یتھ سٲرسٕے سیٚکہِ بنہِ ہا سۄن۔ دِلہٕ سۭتۍ ووٚنُن، یتھ سٲرسٕے سیٚکہِ بنہِ ہا سۄن، بہٕ بٲگراوٕ ہا سارنٕے غریٖبن۔ ووٚتھ درٛاو کتہِ بنہِ؟ مےٚ کوٚر تمنا بنہِ کتہِ؟ مگر نیت کیٛاہ تھٲو؟ کاش اگر یتھ سۄن بنہِ ہا، بہٕ بٲگراوٕ ہا دربارِ خۄدا۔ دِلہٕ سۭتۍ، دِلہٕ سۭتۍ۔ اکھ گوٚو ٲکھتی۔ ٲکھتی چھِنہٕ أسۍ تہِ ونان۔ اگر بہٕ أمیٖر بنہٕ ہا، پتہٕ کرٕ ہا بہٕ یِتھ پٲٹھۍ، پتہٕ کرٕ ہا یِتھ پٲٹھۍ۔ سُہ چھُ آسان۔ ونُن چھُ آسان سہل، کرُن چھُ آسان واریاہ مُشکل۔ کرُن چھُ واریاہ مُشکل۔ بنی اسرائیلس منٛز چھُ اکھ اوسمُت۔ وۄنۍ یہِ گُزریو، پتہٕ چھُ کُس تام نبی کران روایت۔ قبرِ منٛز آو أمِس نامۂ اعمال برونٛہہ کنہِ پیش کرنہٕ۔ یہِ چھُ پھِران نامۂ اعمالس ورق۔ دپان چھُ، آ، یہِ عمل، یہِ چھےٚ مےٚ کٔرمٕژ، یہِ گۄناہ، یہِ چھُ گوٚمُت سرزد۔ أتی چھُ أمِس نامۂ اعمالس منٛز لیکھِتھ، ژےٚ چھے سۄنہٕ سُنٛد پہاڑا اکھ غریٖبن منٛز بٲگرومُت۔ خۄدایا، بے غریٖب اوسُس، یہِ کر بٲگروو مےٚ؟ خۄدایا، یہِ کیٛاہ مےٚ کوٚر؟ مےٚ کر بٲگروو سۄنہٕ سُنٛد پہاڑ غریٖبن منٛز؟ خۄداوندِ کریٖم وَنٮ۪س، یُس ژےٚ نیت تھٲوٕتھ نا، ہیٚکہِ گژھِ۔ کاش، اگر مےٚ میلہِ ہا، بہٕ بٲگراوٕ ہا۔ یعنی اگر ژےٚ پتہٕ دِمہٕ ہَے بہٕ، ژٕ بٲگراوہَکھ تہِ۔ فقط اصل نیت تھاونُے چھُ خۄداوندِ کریٖمس پسند۔ کٲنٛسہِ آسان بد نیت، اگر مےٚ حکوٗمت یی، اکھ تہِ زِرٕ وننہٕ ییٚتہِ، فِکرِ تام لوٗکن۔ ییٚمۍ یہِ نیت تھٲو، تٔمۍ تہِ کوٚر، تٔمِس چھُ سُے اجر۔ جنگِ صفین پٮ۪ٹھ آے مولا امیر المومنین علی ابن ابی طالب صلوات ہدیہ۔ واپس پھیٖرِتھ پتہٕ اوس اکھ جوان دپان، مولا، بہٕ اوسُس بٮ۪مار، کیٛاہ کرٕ ہا؟ بہٕ تہِ یِمہٕ ہے۔ دِل اوسُم پھٹان، ژھٮ۪نان چانہِ باپتھ۔ دوٚپنس، نیر ترٛاو پننِس ناو، اگر ژےٚ خۄداوندِ کریٖم دی اجازت، پتہٕ وٕچھکھ پنُن نامۂ اعمال، ژےٚ چھی برابر ثواب لیکھِتھ، ژٕ چھُکھ مےٚ سۭتۍ جنگس منٛز شریٖک۔ اوس کیٛازِ ٲسٕے نیت سۄے، تَوَے چھِ أسۍ وَنان، فیا لیتنا کنا معکم فنفوز یا فافوز فوزا عظیما۔ فیا لیتنا، کاش أسۍ تہِ آسہو یا حسین ژےٚ سۭتۍ۔ یہِ نیت تھاوٕنۍ چھُ اکھ عبادت اکھ۔ قیامت کہِ دۄہ گژھِ عملن تہِ تجسم، مجسم بنہِ عملن تہِ، نیتن تہِ بنہِ مجسم۔ عملن تہِ بنہِ مجسم۔ نماز، اتھ تہِ گژھِ تجسیم پگاہ۔ یی اتھِ قیامت کہِ دۄہ۔ نیتہٕ سانہِ یِمن تہِ بنہِ جسم۔ یِم یِن اتھِ پگاہ۔ أتھۍ چھِ ونان تجسم اعمال، یُس سٲنِس فقہس منٛز اکھ اہم باب، سٲنِس شریعتس منٛز اکھ اہم مسلہٕ۔ نفرا ییٖتٮ۪ن بخدمت رسول اللہ صلی اللہ علیہ وآلہ وسلم، جاء رجل إلى النبي، رجل اکھ آو، نفرا اکھ آو بخدمت رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، فقال له، ووٚنُن، أتأذن لي أتمنى الموت؟ یا رسول، مےٚ دِ اجازت، بہٕ کرٕ ہا موتٕچ تمنا۔ مےٚ گوٚژھ موت یُن، کٲشِر پٲٹھۍ، بہٕ مرٕ ہا۔ رسول اسلام فرمونس، أمر لا بد منه، شيء لا بد منه۔ اگر ژٕ یژھکھ موت گوٚژھُم یُن یا نہ یژھکھ موت گوٚژھُم یُن، سُہ یی توتہِ، یُس سُہ امرا، اتھ چھُ توتہِ واتُن۔ مگر كل من عليها فان، سٲرسٕے چھُ فان گژھُن، مگر هذا سفر طويل، یہِ چھُ طویل سفر اکھ، یہِ چھُ واریاہ طویل سفر۔ ژٕ یژھکھ نہ یژھکھ، موت یی توتہِ ژےٚ کُن۔ مگر یہِ تھاو ذہنس منٛز، موتٕچ تمنا کرُن چھَنہٕ سہل کتھ۔ سفر چھُ طویل۔ تجسم اعمال چھُ تتہِ، عملہٕ گژھن تجسم، تِم بنن جسم، بنہِ عمل۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمووُس، وۄنۍ اگر ژےٚ سفر طویل وٕچھنُے چھُے، ییٚمِس یوٗت سفر زیوٗٹھ آسہِ، تٔمِس چھُ تیوٗت پٮ۪وان سفرٕ خٲطرٕ زادِ راہ تیوٗت پانس سۭتۍ تُلُن۔ ژےٚ چھےٚ سفرٕ خٲطرٕ آمادگی چھیٚے ژےٚ؟ دوٚپنَس، یا رسول، کۄس آمادگی چھَم ضوٚرَتھ؟ دوٚپنَس، 40 چیٖز گژھنَے کم سے کم سۭتۍ آسٕنۍ۔ ییٚلہِ نہٕ کِہیٖنۍ، 40 چیٖز گژھنَے کم سے کم سۭتۍ آسٕنۍ۔ ژور ژور چیٖز چھِ 10 چیٖزن دِنۍ۔ سفر چھُ زیوٗٹھ، سفر چھُ طویل۔ 40 چیٖز گژھنَے پانس سۭتۍ یورٕ آسٕنۍ۔ ژور چیٖز چھی کم سے کم کیٛاہ؟ 10 چیٖزن دِنۍ۔ گۄڈٕنیتھ عزرائیل، یہِ چھُ منٛگان ژور چیٖز۔ قبر، یہِ چھِ منٛگان ژور چیٖز۔ قبرِ ہٕنٛدۍ فرشتہٕ، تِم چھِ منٛگان ژور چیٖز۔ میزان، سُہ چھُ منٛگان ژور چیٖز۔ صراط چھُ منٛگان ژور چیٖز۔ رضوان چھُ منٛگان ژور چیٖز۔ بیٚیہِ صراط برٛونٛہہ اکھ دروازٕ اکھ، ییٚتٮ۪ن تمامن رُکاونہٕ یی، تَتھ چھِ وَنان مرصاد، سُہ چھُ منٛگان ژور چیٖز۔ جہنمٕکۍ یا جنتٕکۍ دروگۍ، یا جنتٕکۍ یا جہنمٕکۍ، یِم یِن ژےٚ کرنہٕ تورٕ، تِم چھِ منٛگان ژور چیٖز۔ پتہٕ ووٚنُس، یہِ کار چھُ واریاہ سخت کار، عزرائیلس ژور چیٖز۔ پتہٕ چھُ زیوٗٹھ حدیث، بہٕ وَنہٕ اکھ پوینٹ اَمہِ منٛز۔ عزرائیلس چھِ یِم ژور چیٖز دِنۍ، قبرِ چھِ یِم ژور چیٖز دِنۍ، برزخس یِم ژور چیٖز دِنۍ۔ ووت رسول اللہ صراطس نِش۔ دوٚپ، صراط چھُ سُہ پیچیدٕ تریٖن تہٕ اہم تریٖن مرحلہ اکھ۔ صراطس چھِ ژور چیٖز منٛگان۔ پُلِ صراط چھِنہ أسۍ وَنان۔ صراط کیٛاہ گٔے؟ صراط گٔے وَتھ، سُبُل تہِ گٔے وَتھ۔ سُبُل تہِ گٔے وَتھ، صراط تہِ گٔے وَتھ۔ صراط گٔے نیشنل ہائی وے، سُبُل گوٚو سٹریٹ، سٹریٹُک کوچہِ۔ مثال، صراط گٔے بٔڑ وَتھ، سُبُل گٔے تِم وَتہٕ یِم کنیکٹ گژھان چھِ صراطس سۭتۍ۔ یا رسول، مےٚ وَن، صراطس کم چیٖز چھِم دِنۍ؟ دوٚپُن، صراط چھُ سُہ اکھ پُلا اکھ یُس جہنم پیٚٹھۍ پکان چھُ۔ اَسہِ منٛز چھِ سورہ مریم منٛز چھِ آیت اکھ، لا منکم الا واردھا۔ جہنمس یی پرٛٮ۪تھ کانٛہہ انسان ژاننہٕ پگاہ۔ یہِ پوٚر مےٚ پٔتمہِ لٹہِ ماہِ رمضانس منٛز یہِ آیت۔ پرٛٮ۪تھ کانٛہہ انسان گژھِ پگاہ جہنمس منٛز دٲخل۔ پرٛٮ۪تھ کانٛہہ جہنمس ژاننہٕ۔ پرٛٮ۪تھ کانٛہہ عٲلم، زٲہد، عٲرف، ایماندار، یِم عملے عملہٕ کرِمَژ آسن، سُہ تہِ یی جہنمس منٛز دٲخل کرنہٕ۔ مگر نیرِ تتہِ نٮ۪بر سُے یُس با تقویٰ گژھِ جنتس کُن۔ یعنی جنتٕچ وتھ چھےٚ وایا جہنم۔ جنتس چھنہٕ بیٚیہِ کانٛہہ وتھا کُنہِ کِنۍ کینٛہہ۔ جہنمہٕ کِنی چھُ ترُن سارنٕے۔ توے دپان جہنمس چھُ اکھ پُلا اکھ پیٚٹھۍ پکان، یتھ صراط ونان چھِ۔ آ، یہِ دِیی ژےٚ پانہٕ پیٚٹھۍ کھسُن، وَلہٕ اَژھ جنتس کُن۔ مگر ییٚمِس چھِ ژور چیٖز دِنۍ۔ تِم ژور چیٖز کرٕ بہٕ جلدی بیان، خطبہٕ کرٕ بہٕ تمام، پٔرِو اکھ صلوات۔ پُلِ صراط چھِ ژور چیٖز ژےٚ نِش منٛگان۔ یِم ژور چیٖز آسنہٕ ژےٚ یورٕ سۭتۍ تُلمٕتۍ، پُلِ صراط آسہِ کُشادٕ۔ آسہِ نہٕ، پُلِ صراط آسہِ زٲیِج۔ ژٕ ہٮ۪کَکھ تَمہِ پیٚٹھۍ پٔکِتھ، ژٕ گژھکھ نارَس منٛز۔ گۄڈٕنیُک چیٖز فرماوان رسالت مآب، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، الاخلاص العمل۔ عملہِ منٛز گژھِ اخلاص آسُن، اخلاص، خلوص۔ یہِ چھُ سُہ گۄڈٕنیُک چیٖزا یُس اَسہِ سۭتۍ پَکناوُن چھُ ییٚتہِ۔ یُتھ ژےٚ ییٚتہِ خلوص تھووُتھ، تیُتھ یی پگاہ صراطس۔ اخلاص العمل۔ بہٕ سمجھاوٕ یہِ ٹرم اخلاص العمل گوٚو کیٛاہ؟ پرٛٮ۪تھ کانٛہہ عملہ خۄداے سٕنٛدِ خٲطرٕ۔ بیٚکہِ سٕنٛز بنت تہِ گژھِ نہٕ شرکتٕچ آسٕنۍ۔ بیٚیہِ ووٚن، بہٕ پرٕ نٮ۪ماز خۄداے سٕنٛدِ خٲطرٕ، البتہٕ زٕ کامہِ نیرن مےٚ اَتھ۔ لُکھ تہِ وَنن، یہِ چھُ نٮ۪ماز پران۔ یہِ تھٲے لُکن ہُنٛد یِتھوے تصور، مےٚ چھُ سُہ مطلب اَتھ منٛز وَچھان یہِ خۄداے سٕنٛدِ خٲطرٕ کینٛہہ۔ عبادت کر خٲلص خۄداوندِ کریم سٕنٛدِ خٲطرٕ، سُہ گوٚو اخلاص العمل۔ خٲلص نفرس ژاو مسجدِ، وندٕ رٲژ چھےٚ، انہِ گٹہٕ چھےٚ، تِمن دۄہن ما ٲسۍ گاش، پاور ما اوس؟ دوٚپُن، چھُنہ صلاح، آز کرٕ ہا بہٕ فقط تہٕ فقط خۄداے سٕنٛدِ خٲطرٕ راتس عبادت۔ اتھ منٛز گوٚژھ نہٕ دوٚیِم شریٖک آسُن مےٚ کانٛہہ، نہ گوٚژھُم وٕچھُن کانٛہہ، توے درٛاو روزنہِ۔ مگر شیطان، سُہ بیٚہہِ ہا پتھ۔ ژاو مسجدِ، انہِ گٹہٕ چھےٚ، تۭر چھِ نیٚبٕرۍ کِنۍ، لٲجِن مسجد منٛز وۄنۍ نٮ۪ماز راتس پرٕنۍ۔ سُہ فقط خۄداے سٕنٛدِ خٲطرٕ، بس۔ یہِ گوٚو خلوص۔ أتھۍ منٛز چھُ پٔتۍ کِنۍ گژھان مسجد ہٕنٛدِس کوٗنس منٛز کھٕر کھٕر کیٛاہ تام۔ أمِس گوٚو پننہِ جایہِ أنٛدرٕ گُمان، دوٚپُن، نہ، بہٕ چھُس نہٕ کُنُے زوٚنُے ییٚتہِ کینٛہہ، ییٚتہِ چھُ بیٛاکھ تہِ کُس تام۔ چلو، وۄنۍ پَرٕ بہٕ نٮ۪ماز خۄداے سٕنٛدِ خٲطرٕ، مگر اَتھ درٛاے مےٚ زٕ فٲیدٕ۔ یُتھُے پَگاہ گاش تھایہِ، یہِ نفر وٕچھِ یُس کوٗنَس منٛز بِہِتھ چھُ، یہِ وَنہِ پَگاہ سارنٕے، فلٲنۍ چھُ وَنان زانان، تۄہہِ چھو پَے سُہ کوٗتاہ نیک چھُ، راتَس اوس مسجد منٛز۔ یہِ چھُ وۄنۍ زیادَے نٮ۪ماز پَران۔ مُمکِن چھُ یہِ پَرِ ہا 5-10 رکٲژ راتَس، بیٚیہِ پَرِ ہا دُعا پانٛژھ شےٚ، أمۍ پَرِ وۄنۍ 100 رکٲژ۔ خلوص آو ٹاس۔ نے وۄنۍ روٗز نہٕ یہِ عبادت خۄداے سٕنٛدے یوت خٲطرٕ کِہیٖنۍ۔ خۄداے وَنہِ، اَتھ منٛز ژاو بیٚیہِ تہِ۔ وۄنۍ صُبح کھوٚل، أمۍ دِژ پَتھ کُن نظر۔ بہٕ وٕچھِ ہا کُس چھُ یہِ۔ اَتہِ وٕچھُن یہِ ہوٗن۔ یہِ اوس ہوٗن، أمِس ٲس نیٚبرۍ کِنۍ لٔجمٕژ بِچارَس سردی۔ یہِ اوس وۄنۍ وٕشنیر خٲطرٕ ژامُت کوٚت؟ مسجد منٛز۔ راتَس اوس یِہوٚے کھٕر کھٕر کران۔ بیٚیہِ اوس تھوڑا آواز ہِش کران، أمِس باسیٚو اِنسانٕے چھُ۔ کُس بنوو أمۍ شریٖک پننِس عبادتس؟ مۄکلیو۔ اگر اِنسان تہِ بناوِ ہے شریٖک، توتہِ اوس غلطٕے۔ کُس بنوو؟ ہوٗن۔ یہِ گوٚو عملہِ منٛز اخلاص نہٕ آسُن۔ یۄس تہِ کٲم آسہِ ژٕ خۄداے سٕنٛدِ خٲطرٕ کران، سۄ گژھِ خۄداے سٕنٛدے یوت خٲطرٕ آسٕنۍ، بس۔ دوٚیِم چیٖز گژھِ نہٕ اَتھ منٛز آسُن۔ اَتھ چھےٚ ممٲنِعت، اگر نٮ۪مازِ شب خٲطرٕ کانٛہہ تھوٚد وۄتھِ، نٮ۪مازِ شب خٲطرٕ کانٛہہ تھوٚد وۄتھِ، ممٲنِعت چھِ اگر بَڑِ گرِ کٔرٕن ژاس، لُکھ تہِ بوزن۔ دروازٕ ترٲیِو زورٕ وغیرہ، ممٲنِعت چھِ۔ امام راحل حضرت امام خمینی رحمۃ اللہ علیہ تھوٚد وۄتھان، اگر تٔمِس سۭتۍ تہِ آسہِ شٔنگِتھ کانٛہہ، تٔمِس ٲس نہٕ پَے لگان، یہِ کر ووٚتھ، أمۍ کر پَرے نٮ۪مازِ شب۔ دَپان، أسۍ چھِنہٕ بوزناوان دُنیا۔ یہِ گٔے نہٕ اخلاص۔ توے فرماوان ییٚلہِ أسۍ گۄڈٕنیُک سپارٕ پران چھِ، یخادعون اللہ، گۄڈٕ پٔرِو تُہۍ تہِ، یخادعون اللہ والذین آمنوا وما یخدعون الا انفسهم۔ پتہٕ کیٛاہ چھُس؟ وما یشعرون۔ یخادعون اللہ، یِم چھِ یژھان خۄدایَس دھوکہٕ دیُن۔ والذین آمنوا، بیٚیہِ تِمن یِمو ایمان اوٚنمُت چھُنہ بِچارٕ، تِمن دِوان دھوکہٕ دِوان۔ ہُمِس چھُ دھوکہٕ، ییٚمِس چھُ دھوکہٕ۔ خۄدا فرماوان، مےٚ دھوکہٕ دیُن چھُنہٕ سہل کتھا۔ وما یخدعون، یِم نہ ہٮ۪کن نہٕ مےٚ دھوکہٕ دِتھٕے۔ الا انفسهم، یِم چھِ پننِسٕے پانس پانے دھوکہٕ دِوان۔ مےٚ کیٛاہ دھوکہٕ دِنہٕ؟ بہٕ چھُس عالم الغیب والشہادہ۔ مےٚ چھِ أنٛدرِمٮ۪ن نیتن پٮ۪ٹھ تام نظر۔ مےٚ چھِ أنٛدرِمٮ۪ن سِلن تام نظر۔ مےٚ کُس دی دھوکہٕ؟ مےٚ چھِ پَے، میانہِ خٲطرٕ گوٚوا استاد کِنہٕ یہِ گوٚو لوٗکن ہاونہٕ خٲطرٕ استاد، مےٚ چھےٚ پتہ۔ دِیا مےٚ دھوکہٕ؟ وما یخدعون الا انفسهم، پننِس پانس دھوکہٕ دِوان، پنٕنۍ دھوکہٕ کران کٲنٛسہِ۔ رٮ۪وایتن منٛز چھُ، بالاخلاص یکون الخلاص۔ یوٗت تۄہہِ نیتن منٛز، عملن منٛز، عبادتن منٛز اخلاص آسہِ، تیوٗت گٔژھِو تُہۍ خلاص۔ خلاص گوٚو آزاد گژھُن نارِ جہنم نِش۔ صلوات۔ اللهم صل على محمد۔ روایت، الاخلاص سر من الاسرار۔ اخلاص چھُ سرو منٛز اکھ سرا۔ یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ نصیٖبس یِوان۔ لہذا اخلاص، خلوص آسُن نیتس منٛز تہِ، عملہِ منٛز تہِ۔ کیازِ قیامت کہِ دۄہ گژھِ نیت تہِ بنہِ جسم تتہِ، عمل تہِ کیٛاہ بنہِ؟ جسم تتہِ۔ ژےٚ گژھی خلوص آسُن نیتس منٛز تہِ، عملہِ منٛز تہِ۔ سعادة اہل الجنة المخلصون۔ جنتس منٛز یِم عزتہٕ وٲلۍ پگاہ بِہِتھ آسن نا، تِم آسن یِمے مُخلص نفر، یِمن منٛز اخلاص آسہِ۔ فقط آسہِ یِمو کٲم کٔرمٕژ خۄداے سٕنٛدِ خٲطرٕ۔ فقط آسہِ یِمو کٲم کٔرمٕژ خۄداے سٕنٛدِ خٲطرٕ۔ اول الاخلاص الیأس مما فی ایدی الناس۔ اخلاصُک اصلی مسلہٕ مرحلہٕ گوٚو کہِ أمِس چھُنہٕ لوٗکن سۭتۍ کانٛہہ سروکارٕے آسان۔ نہ چھُ یہِ لوٗکن سۭتۍ، اگر أمِس سٲرٕے کٲینات تعریٖف کرِ، تمام لوٗکھ کرنس تعریٖف، أمِس پیٚیہِ نہٕ فرق تَمہِ سۭتۍ کہِ یہِ چھُ کٲم کران ہُم سٕنٛدِ خٲطرٕ۔ چٲنۍ تعریٖف کیٛاہ کرِ؟ اگر أمِس سٲرٕے کٲینات مُخالفت تہِ کرِ، أمِس پیٚیہِ نہٕ توتہِ فرق تَمہِ سۭتۍ۔ یہِ چھُ کٲم کران ہُم سٕنٛدِ خٲطرٕ، چٲنۍ مُخالفت کیٛاہ گژھٮ۪س؟ مگر اَسہِ منٛز کیٛازِ چھُنہٕ اخلاص؟ اَسہِ چھُنہٕ پوٗرٕ اعتقاد خۄدایَس پٮ۪ٹھ۔ واللہ چھُ یہِ۔ یوٗت ژےٚ اعتقاد پیرسٹمال پھٔلِس پٮ۪ٹھ چھُے، تیوٗت چھُے خۄدایَس پٮ۪ٹھ۔ مےٚ ؤنۍ کۄپٲٹھۍ کَتھ، تہٕ کَتھ چھے صحیح۔ یقیٖن چھُ مےٚ، یہِ کھٮ۪مہٕ بہٕ، مےٚ مۄکلہِ کَلہٕ دود۔ یُتھ یقیٖن اگر ژےٚ خۄدایَس پٮ۪ٹھ آسہِ، بہٕ منٛگہٕ تٔمِس، مےٚ گژھِ۔ یہِ چھُنہٕ اَسہِ، تَوَے چھُنہٕ اَسہِ منٛز اخلاص کینٛہہ۔ اخلاص گوٚو خلوص، پرٛٮ۪تھ کانٛہہ عملہ، ذرہ ذرہ، پیوٗنٛتاہ پیوٗنٛتاہ، فقط تہٕ فقط خۄداے سٕنٛدے خٲطرٕ، فقط تہٕ فقط خۄداے سٕنٛدے خٲطرٕ۔ گوٚو رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم فرماوان، صراط کٔژ چیٖز چھِ منٛگان پگاہ؟ ژور۔ تَتھ منٛز کیٛاہ چھُ گۄڈٕنیُک چیٖز؟ اخلاص۔ دوٚیِم چیٖز وَنان بہٕ، بٔرِو بیٛاکھ سوال۔ اخلاص العمل گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم، حسن الخلق، حسن اخلاق، نیک اخلاق، پھۄلوُن گُفتار، سجوُن رفتار، نیک خلق، اصل اخلاق تہِ چھُ پُلِ صراط منٛگان۔ یی ژےٚ یہِ بد اخلاق آسنَے، پُلِ صراط یی نہٕ تیوٗت ژےٚ پانس پٮ۪ٹھ کھسنہٕ پگاہ۔ ہے نیر، ژےٚ ٲسی اورٕ ژور چیٖز میانہِ خٲطرٕ اَنٕنۍ۔ اکھ اخلاص، حسنِ خلق کتہِ چھُے؟ حسنِ خلق چھُ بوٚڑ چیٖز اکھ۔ امام حسن مجتبیٰ علیہ السلام درٛاو اَتہِ مدیٖنہٕ کِنۍ، اکھ شٲمی تٲجرا چھُ شام پٮ۪ٹھ آمُت۔ شٲمین منٛز اوس اکھ پروپیگنڈا اکھ۔ تِمن اوس یی یِوان وننہٕ، اہلِ بیتِ رسول چھُ نعوذ باللہ، نعوذ باللہ گمراہ۔ یِمن یی وننہٕ تہٕ وننہٕ آسہِ آمُت، وننہٕ تہٕ وننہٕ۔ تِمن چھُ پتہٕ تی باسان پوٚز۔ یہِ چھُ پروپیگنڈا پتہٕ پٮ۪ٹھے کہِ اہلِ بیتِ رسول چھُ دیٖنہٕ نِش چھُ وۄنۍ ارتداد کوٚرمُت۔ توے ووٚتھ پتہٕ یزید تہِ، تٔمۍ ووٚن پتہٕ یِہوٚے برونٛہہ کُن، دوٚپُن، مےٚ چھُ جواز، بہٕ مارکھ اہلِ بیتِ رسول، بہٕ مارن امام حسین علیہ السلام، کیٛازِ یِم چھِ دیٖنہٕ نِش گمراہ گٔمٕتۍ۔ شٲمین بیوٗٹھ تہِ یہِ کتھ۔ تِم ٲسۍ غلط پروپیگنڈٕکۍ شکار گٔمٕتۍ۔ امام حسن مجتبیٰ علیہ السلام درٛاو، شٲمی چھُ استادہ تٲجرا اکھ، أمۍ پرٛژھ بیٚکِس، یہِ نفرا کُس؟ ابو حفص دٲری کُس درٛاو پٲٹھۍ؟ دوٚپُس، ژےٚ چھے نا پَے؟ یہِ گوٚو حضرت حسن ابن علی ابن ابی طالب علیہ الصلوۃ والسلام۔ اللهم صل على محمد۔ شٲمِیَس آو أنٛدرِم سُہ پرٛون سُہ ضد وُگرِتھ، حسد وُگرِتھ۔ یہِ پیوٚو برٛونٛہہ کُن، دوٚپُس، "أأنت حسن؟ ژٕے چھُکھا حسن؟" ییٚمِس مول نعوذ باللہ گمراہ اوس۔ "أأنت حسن؟" ییٚمہِ سُنٛد بٔڈِ بب نعوذ باللہ بے ایمان موٗد۔ ناسزا ووٚننس۔ امام حسن مجتبیٰ چھُ واپس کِہیٖنۍ وَنان، بہٕ چھُس وٕچھان۔ کانٛہہ جواب چھُس نہٕ دِوان۔ شٲمی بُزرگ تھوٚک ناسزا وَنان وَنان۔ امامن ووٚنُس، تھوٚکُکھ، اجنبی چھُکھ، کتہِ پٮ۪ٹھ چھُکھ آمُت؟ شام پٮ۪ٹھ۔ مےٚ چھُ پَے ژٕ چھُکھ شام۔ تھوٚکُکھ وۄنۍ۔ ترٛیش گژھِ یہِ، بہٕ دِمے ترٛیش۔ یہِ گوٚو حسنِ اخلاق۔ دُشمن زیر کرُن پننہِ اخلاق سۭتۍ۔ چیٚیَم ترٛیش تہِ۔ اجنبی چھُکھ، روزنٕچ جاے آسہِ نہٕ۔ وَلہٕ بہٕ دِمے گرِ پننہِ جاے۔ وَلہٕ بیٚہہ۔ ژےٚ چھُے نہٕ کانٛہہ خطا، ژےٚ چھُے وننہٕ آمُت یہِ۔ ژےٚ چھُے نہٕ کانٛہہ خطا۔ بہرحال شرمسار گوٚو یہِ شٲمی، گرٕ أمۍ سُنٛد گوٚو۔ دوٚپنَس، یا حسن، تۄہہِ اہلِ بیتن چھا یِمے اخلاق؟ دوٚپنَس، ژےٚ کیٛاہ وٕچھتھٕے وٕنہِ اخلاق؟ سٲنۍ اخلاق چھِنہٕ مجرسی در اخلاق رسول اللہ۔ أتی گوٚو یہِ مایوس۔ حسنِ اخلاق چھُ سُہ اکھ ٹیکٹیک اکھ انسانس منٛز، یۄس کٲنٛسہِ دُشمنس رام تہٕ موم ہیٚکہِ کٔرِتھ۔ بیٚیہِ یُس قومُک زیُٹھ آسہِ، امام آسہِ، رہبر آسہِ، رہنما آسہِ، حسنِ اخلاق چھُ سُہ اکھ ویپن، سُہ اکھ ہتھیار ییٚمِس نِش کٲنٛسہِ ہُنٛد تہِ دِل ہیٚکہِ موم تہٕ نرمٲوِتھ برونٛہہ کُن۔ یوٗت ژےٚ منٛز ییٚتہِ حسنِ اخلاق ژوٚر چھُ، تیوٗت چھُ پُلہِ صراط چانہِ خٲطرٕ کُشادٕ۔ وہ پُلہِ صراط چھےٚ منٛگان ژےٚ ژور چیٖز: اخلاص العمل، دوٚیِم حسنِ اخلاق، ترٛیٚیِم کثرت ذکر اللہ، ژٔر ژٔر خۄداے سٕنٛز ذِکِر، ژٔر ژٔر خۄداے سٕنٛز ذِکِر، ژٔر ژٔر خۄداے سٕنٛز ذِکِر۔ یوٗت تَگی تیٖژ کر ذِکِر، یوٗت تَگی تیٖژ پَر نٮ۪ماز، یوٗت تَگی تیوٗت پَر قرآن، ذِکر لا الہ الا اللہ، ذِکر سبحان اللہ والحمد للہ، ذِکر لا حول ولا، کۭژاہ چھِ اَسہِ منٛز نٮ۪ماز؟ چھا پَران أسۍ؟ مستحبات نٮ۪ماز، دُعا کۭتیاہ چھِ اَسہِ منٛز، وظیفہٕ کۭتیاہ چھِ اَسہِ منٛز؟ سانٮ۪ن کِتابَن منٛز مفاتیح نِمون، مفاتیح ورٲے نِمون، کوٗتاہ چھُ لیکھِتھ۔ یوٗت ذِکر چھُ اکھ طریٖقہٕ، اَتھ چھُ اکھ اثرا اکھ۔ یوٗت اِنسان یہِ کینٛژھا زیٚوِ سۭتۍ رِپیٖٹ کرِ تہٕ کرِ، کرِ تہٕ کرِ، کرِ تہٕ کرِ، یہِ زیٚوِ سۭتۍ وَنہِ تہٕ وَنہِ، تَمیُک اثر چھُ أمۍ سٕنٛدِس أنٛدروٗنَس پٮ۪ٹھ کُنہِ تہِ حالتس منٛز۔ لیکھِ ذاتن دۄہس راتس۔ نفرا چھُ راتس دۄہس 24x7 لیکھان، نان سٹاپ۔ یپٲرۍ درٛاو، اپٲرۍ لیکھ، ہُپٲرۍ، یپٲرۍ، یپٲرۍ، یپٲرۍ۔ یوٗت یہِ لیکھِ سا، تیوٗت بنہِ لیکھٕے أنٛدرۍ کِنۍ۔ چھُ ذِکرِ اکھ اثر اکھ۔ اِنسان یُس تہِ ذِکر کرِ، تی بنہِ۔ یہِ چھُ کلیئر رِوایتن منٛز، احادیث۔ وۄنۍ یُس ذِکرِ خۄدا زیادٕ کرِ، تی بنہِ۔ یُس ییٚمِچ ذِکر کرِ، تی بنہِ۔ پُلہِ صراط چھِ ترٛیٚیِم چیٖز منٛگان۔ کیٛاہ؟ کثرت ذِکر اللہ، زیادٕ کھۄتہٕ زیادٕ خۄداے سٕنٛز ذِکر۔ خۄداے سٕنٛز ذِکر۔ پنٕنۍ زبان سجٲیِو، شیہرِو خۄداے سٕنٛزِ ذِکرِ سۭتۍ۔ پننہِ زبانہِ دِیِو، پننِس دہانس دِیِو رنٛگ تہٕ عطر خۄداے سٕنٛزِ ذِکرِ ہٕنٛز۔ ذِکرِ خۄدا چھُ سُہ اکھ ویپن، سُہ اکھ ہتھیار اکھ۔ ہم دُنیاہس منٛز تہِ یِنَے تمام گنٛڈ ژےٚ مُژراونہٕ، ہم ٲخرتس منٛز تہِ یِنَے تمام گنٛڈ مُژراونہٕ۔ ییٚلہِ ذِکرِ خۄدا کرِ۔ بہٕ چھُس بارہا آسان ونان، بہٕ چھُس ختمِ شریف کران چھِ گرٕ پتہٕ گرٕ۔ یہِ چھےٚ عبادت اکھ۔ یہِ گژھِ نہٕ یِتھ پٲٹھۍ کرُن اِنسان کینٛہہ، وَلہٕ وۄنۍ ختما اوس، أمۍ پتہٕ سُہ عجیٖب منظر مےٚ چھُ اَڑٮ۪ن جایَن وٕچھمُت، سُہ عجیٖب پٲٹھۍ دُنیٲیی یُن اَتھ سُہ مطلب۔ یہِ چھُ الہی عمل اکھ، یہِ چھُ دعائیہ محفل اکھ، قرٲنی مجلس اکھ۔ اَتھ گژھِ سُے وقار تہٕ سُے تقدس بحال تھاوُن۔ سُے تقدس گژھِ آسُن۔ گۄڈٕ پرن وٲلۍ گژھن یِمن قرآنس پٮ۪ٹھ اصل نظر آسہِ۔ تجوید آسہِ درست۔ تجوید نَے آسہِ، قرآن آسہِ صحیح آسُن پران، صحیح گژھن پران آسان قرآن۔ بیٚیہِ گژھن سٲری ذِکر زبٲنۍ سۭتۍ کرٕنۍ۔ اَڑٮ۪ن آسان چونٛٹھ بۄن آسان قرآن سُنٛد وٕچھان۔ یہِ کیٛاہ؟ یہِ چھا گِنٛدان قرآنس سۭتۍ؟ فقہی تہٕ شرعی مسلہٕ وَنو۔ اگر صاحب خانن دعوت دیُت، مےٚ چھُ گرِ ختمِ قرآن، یہِ 30 سپارٕ چھُ پرُن۔ نفرا آو، أمۍ پوٚر نہٕ فُل سپارہ کینٛہہ، أمۍ پوٚر اوٚڑُے، اکھ زٕ ورق ترٛٲیِن، سہلٕے چھُ۔ اَمہِ پتہٕ چھُ بتہٕ کھیوٚن حرام، یہِ چھُ گۄناہ۔ حق الناس کھیوٚن۔ ییٚلہِ ہُمۍ سٕنٛز نیت ٲس ختمِ قرآن کٔرۍزیو، یا چھُ أمِس وَنُن، مےٚ نہ حظ کوٚرُے نہٕ پوٗرٕ۔ نتہٕ چھُ أمِس کَرُن۔ نتہٕ چھُ أمِس کَرُن۔ پتہٕ چھُ حرام۔ یِم أسۍ گرٕ پتہٕ گرٕ ختماتن ہٕنٛز محافل چھِ، یِم چھِ اصلی ذِکرٕچ محافل۔ چاہے دعاے کمیلٕچ محفل آسہِ، چاہے سورہ یاسینٕچ محفل آسہِ، محفل چھِ محفل، یہِ چھِ قرآنی محفل۔ یہِ چھِ عبادتٕچ محفل، چاہے ژٕ پننہِ گرِ برگزار کرکھ، چاہے ژٕ محلہٕ چہِ مسجد منٛز برگزار کرکھ، محفل چھِ محفل۔ یُس اکھ عالمِ دیٖنا اکھ، یُس پرٛژھ بیٚکہِ سوال، دوٚپنَس، "آز اوس دعایہِ کُمیلٕچ محفل مسجد منٛز، تُہۍ ٲسِو حٲضِر۔ اوترٕ کٔرِو تۄہہِ غریٖبَن أکۍ دعوت، تٔمِس اوس ختمِ سورہ یاسین گرِ، تَمہِ وِزِ کیٛازِ گوٚو نہٕ حٲضِر؟" دوٚپنَکھ، "أسۍ چھِ تبلیغ خٲطرٕ چھِ ختم پرنہِ آمٕتۍ یور۔" صحیح کَتھ۔ مگر دوٚپُس، تیٚلے اَتہِ تہِ اوس آز بیٚکۍ نفر کوٚرمُت مسجد منٛز ختم۔ ختمِ کُمیل اوس۔ اَتہِ کیٛازِ گوٚو حٲضِر؟ یا مہ گٔژھِو تُہۍ کُنے ختمس منٛز حٲضِر، نتہٕ گٔژھِو پرٛٮ۪تھ ختمس منٛزٕے حٲضِر، اَتھ دِیِو پنُن رنٛگ، اَتھ ہٲیِو پنُن اثر۔ یہِ چھَنہٕ زٕ کَتھٕ، یہِ چھِ اَکھ کَتھ۔ گرِ آسہِ دعایہ محفل، قرٲنی محفل، چاہے مسجد منٛز آسہِ دعایہ محفل، قرٲنی محفل، چھِنہ محفلٕے آسان۔ مجلس چھَنہ مجلس، اَتھ ما چھِ فرقہ کانٛہہ؟ گرِ کوٚر نہٕ ختم قرآن، مسجد منٛز کوٚر۔ گرِ کوٚر نہٕ دعا، مسجد منٛز کوٚر۔ لہذا اَتھ چھُ سٮ۪ٹھاہ اثرات، سٮ۪ٹھاہ اثرات چھُ۔ ذِکرِ خۄدا کرنس چھُ اثر، ذِکرِ خۄدا پرنس چھُ اثر۔ مثال، سید عبدالکریم کشمیری رحمۃ اللہ علیہ فرماوان، اگر کانٛہہ یہِ ذِکرِ یونسیہ پرِ، لا الہ الا انت سبحانک انی کنت من الظالمین، فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين۔ یہِ چھُ قرآن مجیدٕچ آیت پوٗرٕ۔ اَمیُک یہِ اکھ ٹُکرٕ، لا الہ الا انت سبحانک انی کنت من الظالمین، یہِ چھُ ذِکرِ خۄدا۔ 400 لٹہِ پرِ، أمۍ سٕنٛدۍ دُنیہٕکۍ مُشکِل گژھن آسان۔ سید عبدالکریم کشمیری، حضرت آے بہجت، باقٕے سٲنۍ بٔڑۍ بٔڑۍ مراجع، چوٹی ہٕنٛدۍ عٲرِف۔ اگر أسۍ سورہ یاسین وۄنۍ پتہٕ کرِ ہدیہ جناب فاطمۃ الزہرا سلام اللہ علیہس، مُشکِل أمۍ سٕنٛدۍ گژھن آسان۔ اللهم صل على محمد۔ اَسہِ چھُ عجیٖب سسٹم نیومُت۔ وعظ و تبلیغس دِمو اہمیت، وۄنۍ جے ختمِ شریف چھُ یہِ پیٖرن ہٕنٛز کٲم۔ اَتھ تہِ چھُ سُے مرتبہٕ، اَتہِ تہِ دِ پَنُن اثر، ییٚتہِ تہِ دِ پَنُن اثر۔ سارے کامہِ چھِ یِکوَٹَے، یہِ چھُ ذِکِر۔ ذِکِر چھُ اَکھ مقام اَکھ دیٖنَس منٛز۔ اَتھ مہ وٕچھ نِچ نظرِ۔ ذِکِر چھُ پَنُن مقام اَکھ الگ، وعظ تبلیغس چھُ پَنُن مقام اَکھ الگ۔ یہِ نہٕ کینٛہہ، ہُہ چھُ لۄتہِ پایہِ، یہِ چھُ تھدِ پایہِ، نہ، یہِ چھُ ہیُکُے۔ فرماوان رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، ژور چیٖز چھِ صراط بنان۔ اخلاص العمل۔ دوٚیِم، حسن خلق، حسن اخلاق۔ ترٛیٚیِم، کثرت ذکر اللہ، زیادٕ ذِکرِ خۄدا۔ ژوٗرِم تہٕ ٲخری، احتمال العذاب، اذیت برداشت کرٕنۍ۔ کانٛہہ چھُ ژےٚ ہمسایہِ اذیت واتناوان، آزار واتناوان، ژٕ کرکھ خۄداے سٕنٛدِ خٲطرٕ برداشت۔ کینٛہہ چھُنہٕ پرواے۔ یہِ چھُ پُلِ صراطس پٮ۪ٹھ ضروٗرت لگان۔ دپان چھِنہ، کینٛہہ زنان چھِ تِم، کینٛہہ زنان چھِ تِم، کینٛہہ خواتیٖن چھِ تِم، یِمن نہٕ پگاہ حسابِ قبر، عذابِ قبر آسہِ۔ ٹوٹل یِمن یہِ عذابِ قبر تھوٚد تُل۔ کم زنہِ، کم خواتیٖن چھِ تِم، یِمن نہٕ پگاہ عذابِ قبر آسہِ، تِم یِمن خاندار بد اخلاق اوس، یِمن خاندار تیز اوس، بد اخلاق اوس، مگر تِمو کوٚر برداشت کٔمۍ سٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ، نہ کہِ خاندار سٕنٛدِ خٲطرٕ۔ تِمو کوٚر خۄداے سٕنٛدِ خٲطرٕ برداشت، ژولُکھ۔ یِمن چھُنہٕ عذابِ قبر کینٛہہ، یا یِمن وٲری بٲتۍ تیز ٲسۍ، پتہٕ کوٚر نہٕ یِم واپس تیزر تِمن کِہیٖنۍ۔ أمۍ کوٚر برداشت خۄداے سٕنٛدِ خٲطرٕ۔ أمِس خواتیٖن، أمِس زنہِ چھُنہٕ عذابِ قبر پگاہ خۄداے سٕنٛدِ طرفہٕ۔ اکھ صلوات۔ اللهم صل على محمد۔ صراط چھُ ژور چیٖز منٛگان، اخلاص العمل، حسن الخلق، کثرت ذکر اللہ، احتمال العذاب۔ خداوند کریم دِیِن اَسہِ توفیق، نیک رُت عمل انجام دِنُک توفیق کٔرِن عطا۔ حاجات سٲنۍ دُنیٲوی تہٕ اُخروی، معنوی تہٕ ظٲہری، سٲری حاجات ٲسِن اَسہِ روا۔ بٮ۪مار چھِ مدِ نظر کینٛہہ۔ التماس تہِ چھُکھ کوٚرمُت۔ ییٚتٮ۪ن چھُ بٮ۪مار اَسہِ، یُس ہمیشہِ جُمعس یِوان اوس، حیات پورِ پٮ۪ٹھ، یُس ییٚمہِ سٕنٛز بیکری ہُنٛد دُکان تہِ ییٚتٮ۪ن اوس، یہِ تہِ چھُ بٮ۪مار، یِمو تہِ چھُ التماس کوٚرمُت۔ دیٖگر چھِ کینٛہہ مومنیٖن اَسہِ منٛز بٮ۪مار۔ بیٚیہِ چھُ اکھ جوان سید بزرگوار بٮ۪مار۔ بیٚیہِ چھُ بیٛاکھ تہِ بٮ۪مار اکھ، ذاکر سید اکبر الموسوی صٲب۔ یِمو سارنٕے ہُنٛد یِمو تہِ التماس کوٚرمُت چھُ، تِمن سارنٕے بٮ۪مارن کر اے خداوند کریم بحق حضرت امام سید الساجدین زین العابدین علیہ الصلوۃ والسلام شفائے عاجل عطا۔ آمین۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. يا رب صل على محمد وآل محمد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. وصلى الله على سيدنا ونبينا محمد. اللهم صل على محمد. صل على سيد الوصيين أمير المؤمنين علي بن أبي طالب. اللهم صل على محمد. وصل على الفاطمة الصديقة الشهيدة. اللهم صل على محمد. صل على الحسن والحسين سيدي شباب أهل الجنة. اللهم صل على محمد. وعلى علي بن الحسين زين العابدين وعلى محمد بن علي وعلى جعفر بن محمد. اللهم صل على محمد. وعلى موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي وعلى علي بن محمد. اللهم صل على محمد. وعلى حسن بن علي وعلى الحجة القائم المنتظر المهدي صلوات الله عليه وعليهم أجمعين. اللهم صل على محمد. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا. وارزقنا عرفان الحرمة۔ آمين۔ برحمتك يا أرحم الراحمين۔ آمين۔ بحق الصلوات۔ اللهم صل على محمد۔ السلام عليكم ورحمة الله وبركاته۔ یِم ژۄنوَے چیٖز، حسن اخلاق، کثرت ذکر اللہ، احتمال الاذیٰ، بیٚیہِ اخلاص العمل۔ یِم چھِنہٕ فقط اِنسان سٕنٛدِس أنٛدروٗنسٕے یوت پٮ۪ٹھ اثر ترٛاوان، بلکہِ اِنسان سٕنٛدِس ظٲہِرس پٮ۪ٹھ، معاشرس پٮ۪ٹھ، اوٚنٛد پٔکِس پٮ۪ٹھ تہِ، سوسایٹی پٮ۪ٹھ۔ سۄ سوسایٹی چھِ پھۄلان، پھوٗلان، سۄ سوسایٹی چھِ، سُہ معاشرٕ چھُ چمکان، یَتھ منٛز اِسلٲمی اقدار موٗجوٗد آسان۔ یِمے گٔے اقدار، اِسلٲمی اقدار گٔے یِمے، اخلاص آسُن، حسن اخلاق آسُن، یِمے چھِ۔ ییٚمِس بٮ۪مار سٕنٛدِ خٲطرٕ اَسہِ دُعا کوٚر، واریاہ کال ووت تٔمِس سۭتۍ خدمات انجام دِوان، پَنُن روزگار کماوان۔ یُس حیات پورِ پٮ۪ٹھ، وۄنۍ چھُ وٕنکیٚس علی علی بٮ۪مار چھُ۔ گُزٲرِش اکھ چھِ أمۍ کٔرمٕژ کہِ اگر مےٚ کانٛہہ پونٛسہٕ دارا سُہ دِیِن مےٚ وٕنکیٚس، وٕنکیٚس لگہِ مےٚ یہِ ضروٗرت۔ چھےٚ نا؟ اِنسان کیٛازِ چھُ کران بِزنِس یا کانٛہہ مٔزوٗرۍ یا کینٛہہ، یا نوکری یا کانٛہہ تہِ چیٖز؟ مےٚ لگہِ اَمیُک پونٛسہٕ ضوٚرتھ۔ ییٚلہِ نہٕ ضوٚرتھٕے لگہِ، تیٚلہِ کیٛاہ فٲیدٕ آو؟ شرعاً اگر مٔزوٗر مٔزوٗرۍ کرِ، شرعاً، شرعی نۄقطہٕ وَنہٕ۔ شرعاً چھُ یِتھ پٲٹھۍ، اگر مٔزوٗر گرِ میانہِ مٔزوٗرۍ کرِ، مےٚ ووٚن أمِس، ژےٚ وٲتی 2000 رۄپیہِ، 3000 رۄپیہِ ووتُے ژےٚ وۄنۍ مٔزوٗرۍ۔ مےٚ رُکووُس بہٕ پونٛسہٕ۔ مےٚ اوس نہٕ پونٛسہٕ، مگر رُکووُم، ہَنہِ ہَنہِ دیُتمَس، ہَنہِ ہَنہِ دیُتمَس۔ یہِ تہِ چھُ حق الناس، یہِ چھُ گۄناہ۔ أمۍ کٔر مٔزوٗرۍ، أمِس پونٛسہٕ آسُن۔ وۄنۍ اگر ژٕ چھی، تیٚلہِ دِس ٹایم مُشخص، ییٚمہِ دۄہ دِ یا یَتھ ڈیٹَس تام دِمَے۔ ٹایم کر مُشخص۔ اگر نہٕ ٹایم مُشخص کوٚرُے مےٚ، أمِس رُکوو مےٚ پونٛسہٕ۔ یہِ چھُ حرام، حق الناس چھُ۔ پَتہٕ دِتۍ ژےٚ أمِس سٲری پونٛسہٕ، مگر رُک رُک، رُک رُک، رُک رُک، یہِ چھُ کھٮ۪ن کِسٕے باسان، کھیوٚو، یہِ چھُ تٔتھۍ بارَس منٛز حرام۔ چانہِ خٲطرٕ حرام، تٔمِس بِچارَس ظُلُم۔ یِتھَے پٲٹھۍ چھِ دوٚیِم گُزٲرِش، یِم کینٛہہ طالبات یِوان چھِ سکوٗل پٮ۪ٹھ، یِم ٲسِن نظمُک تہٕ نظمُک احترام، یہِ مُظٲہرٕ کران، یعنی چاہے یِم یِہِنٛدۍ کھۄربان آسن یا مسجد منٛز، پَکُن چھِ مسجد، ییٚتٮ۪ن چھِ آداب الگ۔ مسجد ہٕنٛدۍ آداب چھِ واریاہ، تُہۍ ہیٚکِو نہٕ مسجد منٛز وۄٹھ تُلِتھ، تُہۍ ہیٚکِو نہٕ کرٛیکھ لگٲیِتھ، مکروہ کراہت چھِ۔ تُہۍ ہیٚکِو نہٕ اُچھل کوٗد کٔرِتھ مسجد منٛز، باقٕے مسجد چھِ یَلہٕ۔ تہٕ سٹوڈنٹن ہُنٛد یور یُن چھُ اکھ عجیٖب تراوت دِلس پھیران، اکھ عجیٖب اطمینان چھُ دِلس، ییٚلہِ سٹوڈنٹ مسجد منٛز یِوان چھِ۔ تۄہہِ چھو پاے، اَسہِ کیٛازِ چھِ اکثر جمعہ نِش دوٗر؟ لۄکچارٕ پٮ۪ٹھ چھُنہٕ آمُت وننہٕ نٮ۪ماز جمعہ گٔژھِتھ۔ لۄکچارٕ پٮ۪ٹھ چھُ تَوَے چھِ پَتہٕ بٔڑۍ گٔژھِتھ پَتہٕ سُہ دوٗرٕے روزان، وۄنۍ سہلٕے چھُ۔ یُس لٔڑکہٕ لۄکچارٕ پٮ۪ٹھَے یور آو، یہِ چھُنہ پَگہُک زیُٹھ چھُنہ یِہوٚے۔ تُہۍ وٕچھِو أمۍ سٕنٛدِ سۭتۍ کیٛاہ آسہِ پَتہٕ۔ أسۍ نِمو ریٖل 30 ؤری پَتھ یا 25 ؤری پَتھ نِمو أسۍ، رِوایِنٛڈ کَرو أسۍ۔ تَمہِ وِزِ یِمو لۄکٹیو تَمہِ وِزِ جُمعس منٛز ہیٚژمٕژ آسہِ ہا شرکت کَرٕنۍ، تِمے چھِ آز بُزرگ بِہِتھ ییٚتٮ۪ن۔ وۄنۍ پَکو 25 ؤری یور تہٕ وۄنۍ پَکو ییٚمہِ پَتہٕ 25 ؤری۔ یِم لۄکٕٹۍ وٕنکیٚن جُمعس منٛز شرکت کران چھِ، یِم آسن پگاہ زِٹھۍ۔ یِم قومٕکۍ لیڈر زِٹھۍ، یِم آسن برونٛہہ کنہِ بِہِتھ، یِمن اتھِ آسہِ اختیار، یِمن اتھِ آسہِ اہتمام، یِمن اتھِ آسہِ زمام، یِم جوان آسن بُزرگ تَمہِ دۄہ۔ یِتھے پٲٹھۍ چھُ دُنیا پکان۔ یِم تۄہہِ اوٚنٛد پٔکِس منٛز ییٚتہِ علاقہٕ چھِ، شیعہ مومنیٖن چھِ آباد، یِمن ؤنِو جُمعس منٛز کٔرِو شرکت۔ سٹوڈنٹ أنِوُکھ، لڑکہٕ أنِوُکھ، مستوٗر یِن، یِم وَنَن پنٛنٮ۪ن پنٛنٮ۪ن مستوٗراتَن، تُہۍ ؤنِو پنٛنٮ۪ن دوستَن احبابَن، جُمعہ چھُ أکِس سوسایٹی ہُنٛد شوٗب، مُسلمان سٕنٛز شوٗب، چاہے یَتھ سۭتۍ پٮ۪ٹھ بہٕ آسہٕ، پگاہ آسہِ بیٚیہِ کانٛہہ ییٚتٮ۪ن۔ مگر بیٛاکھ اِمامِ جُمعہ تہِ گژھِ پَتہٕ مجبوٗر، ییٚلہِ سُہ آڈینس وٕچھِ نا یِژھ، سُہ گژھِ ہوم ؤرٕک کَرنہٕ خٲطرٕ مجبوٗر۔ ژٕ یہِ تِژھٕے ہوم ورک کٔرِتھ، نہ مےٚ چھُ آڈینس زبردست بنُن، نہ مےٚ چھُ سٹوڈنٹ بوزان، مےٚ چھُ ٹیچر بوزان، مےٚ چھِ پٔرمٕتۍ لیکھمٕتۍ نفر بوزان، پرٛٲنۍ پٔرمٕتۍ لیکھمٕتۍ بُزرگ بوزان۔ تٔمِس چھُ تِتھَے پٲٹھۍ محنت کَرٕنۍ۔ پگاہ آسہٕ نہٕ بہٕ، بیٚیہِ کانٛہہ اِمامِ جمعہ یی، سُہ سَمجھٲوزیون آڈینس کۄس چھےٚ پانہٕ کَنہِ۔ ژےٚ خۄش گژھی، تُجِتھ کانٛہہ کِتاب اَکھ پوٚرُتھ، اور موضوع بَنٲیِتھ یہِ، ٹاپِک سجٲوِتھ یہِ۔ تٔمِس تہِ باسہِ پَتہٕ، نہ، مےٚ چھُ بُتھِ آڈینس بدل، مےٚ چھُ یِمَن واز پَرُن بدل، مےٚ چھُ خۄطبہٕ دیُن بدل۔ اللہ تعالیٰ دِیِن اَسہِ توفیٖق دیٖنٕچ خدمت کرُن۔ اللہ تعالیٰ تھٲوِن اَسہِ باصحت و باسلامت۔ سٲنِس ایٖمانس ٲسِن ہُرٮ۪ر عطا۔ خاص کر سانٮ۪ن عملن منٛز ٲسِن اخلاص، اخلاص ٲسِن سانٮ۪ن عملن۔ خدایا، واسطہٕ چھُ ییٚمہِ روزِ جمعُک، اخلاص عمل کر اَسہِ عطا۔ اخلاص چھِ سٮ۪ٹھاہ کٔمی تہٕ تنگی اَسہِ منٛز۔ اخلاصُک عمل کر اَسہِ نصیٖب۔ اخلاصُک عمل کر اَسہِ نصیٖب۔ حسنِ خلق کر اَسہِ نصیٖب۔ ذِکرِ خدا زیادٕ زیادٕ اہتمام کرنُک توفیٖق کر اَسہِ نصیٖب۔ اہتمام العزا، پننٮ۪ن گرٕ بٲژن سۭتۍ رُت پٲٹھۍ، یہِ ہسا یہِ، پننٮ۪ن گرٕ بٲژن سۭتۍ اصل پٲٹھۍ پکنُک ٹُکنُک توفیٖق کر اَسہِ نصیٖب۔ کیازِ فیملی چھِ اکھ اہم میٹر آسان۔ یُس اِنسان فیملی سۭتۍ ٹھیٖک چھُ، سُہ چھُ مُسلمان اصل۔ ہُمِس کَتہِ وَنو أسۍ مُسلمان؟ فیملی سۭتۍ بد اخلٲقی، بد کردٲری۔ مگر نٮ۪بر درٛاو مسجد منٛز چھُ نٮ۪ماز گُزار زبردست۔ یہِ چھُنہٕ مُسلمان، یہِ چھُنہٕ مومِن۔ فیملی چھُ گۄڈٕ، بُنیاد چھُ خانوادٕ، فیملی، پنُن پریوار، پنُن گرٕ، یہِ چھےٚ بُنیاد۔ سٹوڈنٹس پزِ پننہِ ماجہِ تہٕ مٲلۍ سُنٛد احترام کرُن۔ مٲلِس پزِ پننہِ ماجہِ ہُنٛد احترام کرُن، شوہرس پزِ پننہِ خاندارنہِ ہُنٛد احترام کرُن، خاندارنہِ پزِ پوٗرٕ گرُک اہتمام کرُن تہٕ مٲلِس پزِ پننٮ۪ن اولادن ہُنٛد تہِ اہتمام کرُن۔ اکرموا اولادکم، پننٮ۪ن اولادن کٔرِو عزت، یِم مہٕ کٔرِو کرش، یِم مہٕ کٔرِو سائیکولوجیکلی کرش، یِمن دِیِو عزت تہٕ احترام، یِمن دِیِو حوصلہٕ افزٲیی، یِمن دِیِو اینتھوزیازم، یِم بنٲیِو اصل مضبوٗط۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا۔ بر محمد و آل محمد پانٛژھ مرتبہٕ بُلند صلوات۔